ساتھیو اسلام علیکم آز چھ زٕ جنوری زٕ ساس تہٕ زٕتووُہ نوٚو ؤری آو گۄڈٕ کَرٕ بہٕ سارنٕے یِم تہِ یہِ پرٛوگرام وٕچھان چھِ تِمَن کَرٕ بہٕ گۄڈٕ نَیہِ ؤریُک مُبارک بٲدی دِمہٕ بہٕ تِمَن خاص کَر یِم زٔمیٖندار طبقہٕ چھُ خاص کَر باغہٕ وٲلۍ سٲنۍ چھِ کیٛازِ آز یُس اِشوٗ چھُ مےٚ تُلمُت سُہ چھُ مےٚ تُلمُت أتھۍ ہاٹیٖکَلچَرَس رِلیٹِڈ أتھۍ باغبٲنی رِلیٹِڈ خاص کَر یِم اَسہِ ہاے ڈٮ۪نسِٹی کُلۍ یِوان ییٚتہِ بٲگراونہٕ چھِ تہٕ اَمِچ یِوان کَرنہٕ چھِ تہٕ اَصٕل پَکان چھُ بَٹ واریاہَن جایَن چھِ کیٚنٛہہ شِکایت تہِ یِوان تہٕ مےٚ سۭتۍ چھُ وٕنکیٚس علی محمد مٔلِک صٲب یِم اَکھ پرٛوگرٮ۪سِو فارمَر چھِ یِم اَکھ باغہٕ وٲلۍ چھِ یِمو واریاہ ایواڈ چھِ نِمٕتۍ نیشنَل ایواڈ سٹیٹ ایواڈ یہِ حظ یہِ تَمہِ علاوٕ ڈِسٹِرٛک لٮ۪ولہِ ہِنٛدۍ ایواڈ نِمٕتۍ یِم چھِ روزان ہاپَت نار ژارِ شریٖف ڈِسٹِرٛک بَڈگام أسۍ چھِ وٕنکیٚس یِہِنٛدسٕے یَتھ گامَس منٛز آمٕتۍ یِہِنٛدسٕے باغَس منٛز چھُ ہاے ڈٮ۪نسِٹی باغ یِمو بَنومُت ییٚتٮ۪تھ اگر تُہۍ فوکَس کٔرِو دٔچھُن کھووُر وٕچھِو تُہۍ چوٗنٛکہِ وٕنکیٚس چھِ یِم کُلۍ ہوٚکھمٕتۍ تہٕ آز چھُ وَنٛدٕ تہٕ اَتھ چھِ رٮ۪تہٕ کالہِ بیٚیہِ چھُ اِنٹِگریٹِڈ فارمِنٛگ کَران یِمو چھُ تَتھ منٛز تہِ ایواڈ مِلیومُت اِنٹِگریٹِڈ فارمِنٛگ یِم چھِ یَتھ منٛز کۄنٛگ تہِ وَوان وٕچھو اگر تُہۍ یوکُن کٔرِو فوکَس ییٚتہِ چھِ کۄنٛگ کُلۍ تہِ کۄنٛگہٕ وارِ تہِ چھِ یَتھ منٛز سبزی تہِ چھِ یورٕ ہورٕ چھُ تھوڑا کیٛازِ یِم چھِ کُلۍ لۄکٕٹۍ وٕنہِ بہٕ تہِ کَرٕ اَسہِ بَتہٕ ہٮ۪کہٕ نہٕ بٕتھِ یِم چینٛج تہِ کٔرِتھ یورٕ چھِ ہاکھ تہِ یورٕ چھِ گۄگجہِ تہِ یورٕ چھِ بی ہایوٕز تہِ یِمو چھِ یورٕ اپیری تہِ کَران یِمو ٹرٛٮ۪کٹَر ہُنٛد تہِ پَنُن تھٲومٕژ ییٚتٮ۪تھ یِمَن چھُ فادَر صٲب ییٚتٮ۪تھ جِناب بُزرٕگ چھِ تِم تہِ چھِ ییٚتہِ روزان گاو تہِ چھِ پَنٕنۍ کۄکَر تہِ چھِ یِمَن بَڑٕ اَصٕل گوٚژھ بہٕ بَڑٕ خۄش تہٕ بیٚیہِ چھُ بوٚڑ چیٖز یہِ چھُ پوٚرمُت لیوٚکھمُت بی ایس سی کوٚرمُت أمۍ گرٛیجویشَن کٔرمٕژ پَتہٕ نہٕ نوکری کٔرمٕژ کِہیٖنۍ پَتہٕ کوٚرمُت أتھۍ سۭتۍ مَسلہٕ چھُ یِمَن یُس یہِ ہاے ڈٮ۪نسِٹی باغ یِمو بَنوو 2016 منٛز کٔر یِمو کاروٲیی شروٗع اَتھ ہی سٹارٹِڈ 2016 میں انہوں نے اس کی کاروائی شروع کی ہائی ڈینسٹی باغ کے لیے پروگریسو فارمر ہے علی محمد ان کا نام ہے تو پلانٹ میٹیریل ان کو ملا 3 سال کے انتظار کے بعد تہِ حظ بالکل سر 3 ؤری لٔگۍ یِمن انتظارس گۄڈٕ لگووُکھ یہِ پنُن کیاہ چھُ یتھ یہِ ٹرالی سسٹم 2016-17 منٛز یہِ لوگُکھ پتہٕ کرنٲیِکھ ویٹ گۄڈٕ 2018 منٛز تہِ 2019 منٛز تہِ فاینلی دِتُکھ یِمن یہِ پٕلانٹ میٹیٖریل 2019 مے 2019 مے پٕلانٹ میٹیٖریل اِنکو مِلا جیسے یہِ پٕلانٹ ہے الگ الگ ٹایپ کے پٕلانٹ ہے ٹوٹل اِنکو مِلے 777 پٕلانٹٕس 777 پٕلانٹ مِلے یِمن ژوٗنٛٹٮ۪ن ہِنٛدٮ۪ن اتھ منٛز چھِ گالا ریڈ 233 گولڈن کلون 770 جیٖرو ماین 466 گالا ریڈ 233 گولڈن کلون 77 جیٖرو ماین 466 گالا ریڈ میں جو ہے 233 میں سے 2018 کامیاب ہو گئے گولڈن کلون میں سے 77 میں سے 67 کامیاب ہو گئے 10 فیل ہو گئے بٹ افسوس کی بات ہے کہ جو یہ جیٖرو ماین ہے 466 یِم 464 ٲسۍ اَمہِ منٛز گٔے 456 فیل 466 میں سے 456 فیل ہو گئے خالی 10 کامیاب ہو گئے انہوں نے گہار لگائی ہارٹیکلچر ڈپارٹمنٹ کے ساتھ انہوں نے اچھی مدد کی ان کو جو ان کے سب ڈویژن ہارٹیکلچر آفیسر ہے ژارِ شریٖف ایریا کے اکارڈنگ ٹو علی محمد صاحب نے بولا انہوں نے اچھا رپورٹ لکھا کہ بھائی یہ فیل ہو گیا میٹیریل ان کو ریپلیسمنٹ ہونی چاہیے ٹوٹل پلانٹ میٹیریل جو ان کو فیل ہو گیا 488 ٹھیٖک چھا بالکل سر تِم لیکھِتھ سورُے رِپلیسمینٹ مِلے یِمن جوٗن 2018 منٛز جوٗن 2020 میں رِپلیسمینٹ مِلی ان کو 255 پٕلانٹ مِلے ان کو ریڈ وُلاکس بٹ وہ گولڈن ڈیلشس نکلا یہ ہے یہ حظ چھا اندر کُن وہ ہے ریڈ وُلاکس ان کو رِپلیسمینٹ مِلا جوٗن 2020 میں 255 پٕلانٹس بٹ وہ نکلا وہ کیا تھا وہ ریڈ لاکس نہیں تھا وہ تھا جی گولڈن ڈیلیشس 233 پلانٹس ریڈ شیف ریڈ چیف یہ ہے جی ریڈ چیف یہ پلانٹ میٹیریل ہے 2 سال کا ریڈ چیف 233 پلانٹ بٹ یہ ریڈ چیف ہے ہی نہیں یہ کیا حظ چھُ یہ حظ یِوان سمجھی کیا چھُ بس پلانٹ میٹیریل تہٕ ناقص یہ بول رہے ہیں پلانٹ میٹیریل بھی ناقص ہے اور یہ پتہ نہیں کیا ہے 2 سال کے بعد پلانٹ دیکھیے سر ابھی بھی فروٹ دینے کے لیے لائق نہیں ہے سر پرابلمس ہیں جبکہ یہ پلانٹ دوسرے سال فروٹ دیتا ہے سر پلانٹ دیتا ہے دوسرے سال فروٹ اس میں ہو گئے تقریباً آج 3 سال 2 سال سر 2 سال کے اوپر 2020 میں دیا کوئی فروٹ نہیں دیا کچھ نہیں سر اکھ اکھ ژوٗنٛٹھ اوس کُنہِ کُنہِ جایہِ سُہ درٛاو پتہٕ حظ گولڈن سی درٛایو سُہ درٛایو ٹھیٖک مگر ٹھیٖک تہٕ مگر تِم گٔے گولڈن تہٕ یِم چھِ وۄنۍ پٔتمو واریاہو ؤرۍ یو پٮ۪ٹھ وَنان یِمن سرکارس وَنان حکوٗمتس وَنان مےٚ دِتو انصاف
ان کو انصاف ملنا چاہیے جو ان کو نقصان ہوا جو پلانٹ میٹیریل صحیح نہیں نکلا ان کو انصاف ملنا چاہیے تو کیا شو یسان علی محمد صاحب بس یسان جو کو چھو تو بس یسان کنزیومر چھنا کہیں حق کیمس کنزیومر سے کیا جان ام اچھنا رائٹس کی ہیں ممس چھنا امس کنزیومر سن چھنا رائٹس کی ہیں ام چھنا حقوق کی ہیں اہند حقوق کیا پامال کران ڈپارٹمنٹ کمس کنزیومرس پن حق دان اگر کسی چیٹنگ کر تم خلاف کیا کاروائی گان اگر مے سر زاشرہ پہ ووت ونیک تمت میرے ٹرائل سسٹم دیکھ خراب گھن پانچ وری شی وری گئی ونیک تمہیں ٹرائل سسٹمس لگمت باغس بہت انتظار کران باغ ہاں بنت کہین یہ کارکردگی ڈپارٹمنٹ آف ہارٹیکلچر کی ناقص کارکردگی نہیں ہے تو اور کیا ہے ہمیں ہم خون پسینہ ایک کرتے ہیں اور جو میں نے 32 ایئرس کا باغ اس میں سے ایکسٹریکٹ کیا ہے جو ٹریڈیشنل باغ تھا جس میں ہر کوئی ویرائٹی میں نے بنائی تھی اس کا گواہ ہے 2016 میں یہاں ٹیم آیا تھا سکاسٹ کی طرف سے جس میں منظور صاحب بھی ایک تھا جو چیف ہارٹیکلچر آفیسر بانڈی پورہ تھے کچھ دو سال پہلے اب مجھے پتہ نہیں آج کیا ہے وہ آیا تھا اس نے بولا مجھے کہ آپ اتنا بڑا باغ کیوں ایکسٹریکٹ کرنا چاہتے ہیں میں نے کہا کیوں کاٹ رہے ہیں میں نے کہا کہ سر میں اس لیے باغ نکالنا چاہتا ہوں کہ میں نیا جو نیا کچھ کرنا چاہتا ہوں میں کچھ الگ سا کرنا چاہتا ہوں کہ اس کریوال لینڈ میں یہ جو چرار شریف لینڈ ہے یہ کریوال لینڈ ہے یہاں میرے بغیر اور کوئی نہیں بنا سکتا ہے یہ باغ دیکھیے کیونکہ ٹائم کم ہے ہم زیادہ لمبا ویڈیو نہیں بنا سکتے ہیں ان شارٹ میں ان کا یہ مسئلہ ہے کہ انہوں نے 32 سال پرانا باغ دوترو وہر باغ چوٹمو بڑ کل چٹمو بالیاں کل چٹمو اس لیے کہ یہ ایک نیا ہائی ڈینسٹی باغ بنائے انہوں نے وہاں پہ سی آئی ٹی ایچ میں دیکھا تھا جو وہاں پہ نذیر صاحب ڈائریکٹر تھے اس وقت پھر یہ وہاں شالیمار گئے سکاسٹ میں دیکھا یہ بڑا خوش ہو گیا ایسے بہت باغ والے خوش ہو گئے بٹ اس میں بہت سارے جو باغبانوں کا یہ باغبانوں کی یہ شکایت ہے جو ویرائٹی ان کو دی جاتی ہے وہ نکلتی نہیں ہے یا کچھ ہے پلانٹ میٹیریل اس میں فروٹ ہی نہیں نکلتا ہے یہ گہار لگا رہا ہے یہ بول رہا ہے مجھے اس کا معاوضہ دے دیجیے مجھے اس میں جو ہے اس کے ساتھ انصاف کیا جائے اس ویڈیو کے ذریعے سے میں حکام سے گزارش کروں گا خاص کر جو ہمارے پرنسپل سیکرٹری ہے ہارٹیکلچر ڈپارٹمنٹ ایگریکلچر پروڈکشن کے نوین چودھری صاحب سے اس کے علاوہ جو ہمارے اعجاز صاحب ہے بہت ہی محنت کرتے ہیں گاؤں گاؤں جاتے ہیں ہر جگہ جاتے ہیں وہ ان سے بھی گزارش کروں کہ علی محمد صاحب کے ساتھ جو انصاف کیا جائے اتنے پروگریسیو فارمر ہے یہ اتنے ایوارڈ لیے ہیں اگر اس جیسا آدمی جو ہے چیٹ کیا جائے اور سب وہ اس کا دل بھر جائے مجھے نہیں لگتا ہے پھر آگے باغبانی کرے گا کوئی ایک طرف سے سرکار چاہتا ہے کہ جو ہائی ڈینسٹی ایپل لگایا جائے وہ کرے جائے یہ کیا جائے اس میں بڑا اچھا فائدہ بھی ہے بٹ ایسے چیزوں سے ایسے حرکات سے جو ہے جو ہمارے پروگریسیو فارمرز ہیں یا آنے والے انٹرپرینرز ہمارے ہیں وہ دور ہو جائیں گے اس سے علی محمد صاحب کو انصاف ملنا چاہیے بہت بہت شکریہ خدا حافظ شکریہ